علیکم۔ وعلیکم السلام۔ أسۍ حظ چھِ کھۄژان ہوا، أسۍ حظ چھِ گی گژھان، اوترٕ اوس حظ ہوا، أسۍ حظ ٲسۍ وَنان وٕنہِ پیٚیہِ فرٛس، أسۍ حظ چھِنہٕ ٹھہران نیٚبرٕ نیرُن۔ وۄنۍ کیٛاہ چھُکھ یَژھان؟ ژٕ کیٛاہ چھُکھ یَژھان؟ فرٛس حظ گٔژھ جلدی جلدی دَفعہ یِنۍ کرنہٕ۔ ژَلان، اَسہِ چھُ خطرٕ یِوان بوزنہٕ، اَسہِ ما پیٚیہِ مکان ؤسِتھ، أسۍ چھِ سٲری ژَلان نٮ۪بر۔ بیٚیہِ کیٛاہ، یہِ گوٚژھ ژَٹنہٕ یُن۔ تۄہہِ ؤنِو اَمہِ برٛونٛہہ کُنہِ ڈِپارٹمٮ۪نٛٹَس، اَسہِ ژٔٹِو یِم فرٛس؟ اَسہِ ترٛوو اَتھ یہِ، کیٛاہ چھِ اَتھ وَنان، سُہ ترٛوو اَسہِ سوپرٕ۔ اچھا۔ تِژھ گرِ تہِ ٲسٕس بہٕ پانَے، بیٚیہِ ٲس بیٚیہِ گَرٕچ زٕ۔ تَنہٕ کوٗتاہ ٹایما گوٚو، یَنہٕ تۄہہِ درخواست ترٛوو؟ تَنہٕ پٮ۪ٹھ وٕنیُک تام آو نہٕ کٕہٕنۍ یور۔ کٕہٕنۍ آو نہٕ۔ آز گٔے 3 ؤری یِمَن وَنان، یہِ ژَٹو، یہِ ژَٹو۔ وۄنۍ کیٛاہ چھِ تُہُنٛد ڈِمانٛڈ، کیٛاہ چھِ؟ أسۍ چھِ دَپان، یہِ گوٚژھ ژَٹنہٕ یُن، أسۍ مۄکلاو اَمہِ نِش۔ اَسہِ چھُ خطرٕ یِوان بوزنہٕ۔ یِم چھِو حظ تۄہہِ پَنٕنۍ فرٛس کِنہٕ یِم چھِ گورمٮ۪نٛٹ؟ سرکٲری۔ اچھا، یِم چھِ سرکٲری۔ آ۔ ٹھیٖک، ٹھیٖک، چلو ٹھیٖک۔ یہِ چھُ سورُے کَمپٕلیٖٹ یہِ کیٛاہ مۄکلیومُت حظ۔ وٕچھ حظ۔ وٕچھ حظ، یہِ حظ یَتھ مۄکلیومُت یہِ کینٛہہ۔ وٕچھ حظ کوٗتاہ چھُ مۄکلیومُت۔ اَتھ حظ۔ وٕچھِو حظ جِناب۔ أسۍ چھِ کھۄژان، یِژھ پھِرِ یہِ ہوا چھُنہٕ حظ آسان تِژھ پھِرِ، أسۍ چھِ کھۄژان، أسۍ حظ چھِ ژَلان ہُہ کہِ أمِس وَنُس، بہٕ چھَس شُگر لٔدی، میون خانٛدار اوس پھٹو پھٹ ژَل ہُپٲرۍ۔ ژٕ کیٛاہ مان ژٕ یَتٮ۪تھ بیٚہوان؟ أسۍ حظ چھِ ٹھہرٲنی، مکان حظ لوٚگ بَناونہِ، ییٚلہِ پَتہٕ پھرٛس پیوٚو، فٲیدٕ کیٛاہ آو؟ وۄنۍ کیٛاہ چھِو یَژھان تُہۍ؟ أسۍ حظ چھِ وَنان، یِم پھرٛس گژھن یَپٲرۍ ژَٹٕنۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚتہِ حظ چھِ پھرٛس، یِمو سۭتۍ حظ چھِ کرٛاکھ گژھان، یِمَن چھِ یہِ اورٕ یورٕ گژھان، یِمَن چھِ ہوا چھِ یِوان، یِمَن چھِ واریاہ ہٮ۪وان، اَسہِ حظ چھِ کرٛاکھ گژھان۔ وۄنۍ کیٛاہ چھُکھ یَژھان؟ تُہۍ کیٛاہ چھِو یَژھان؟ أسۍ حظ چھِ یَژھان یہِ، یِم گژھن ژَٹٕنۍ۔ السلام علیکم۔ اَسہِ حظ چھِ یِم ییٚتہِ پھرٛس، ییٚمہِ دۄہ حظ اَسہِ ہوا چھِ آسان، أسۍ حظ چھِ واریاہ ییٚتہِ حظ بہت زیادٕ کھۄژان۔ یہِ حظ چھِ یہِ فَم حظ آسان ییٚتہِ، اَسہِ حظ چھِ اَمہِ سۭتۍ زُکام تہِ گژھان، 10 دۄہَن، 15 دۄہَن چھِ أسۍ حظ گَرِ ہٮ۪کان اَمہِ سۭتۍ بِہِتھ۔ وۄنۍ کیٛاہ چھِو تُہۍ یَژھان؟ یِم پھرٛس حظ گژھن ژَٹٕنۍ یَپٲرۍ۔ اَسہِ حظ چھُ عرض حظ، یِم گورمٮ۪نٛٹٕکۍ پھرٛس، پنچایتٕکۍ پھرٛس حظ، اَسہِ حظ ووٚن یِمَن زٕٹھٮ۪ن ییٚتہِ، سرپنٛچَس تہِ ووٚن، مُقدمَن تہِ ووٚن، آز وٲتۍ 10 ؤری أسۍ وَنان یِمَن، یِم حظ چھِ ہَتہٕ وٲرۍ پھرٛس، اَسہِ چھِنہٕ پَتہٕے یِم کَر چھِکھ لٲگمٕتۍ حظ۔ تہٕ یِمَن حظ چھُ گوٚمُت ڈوٚڈ ووٚڈ خراب۔ پَتہٕ حظ ووٚن مےٚ یِمَن سکوٗل والٮ۪ن، دوٚپُکھ، بَچہٕ سوٗزِو سکوٗل۔ اَسہِ دوٚپُکھ، أسۍ سوزو نہٕ بَچہٕ سکوٗل کِہیٖنۍ یِتھ پٲٹھۍ۔ کیٛازِ؟ گۄڈٕ ژٔٹِو تِم بَچہٕ، یِم پھرٛس ژٔٹِو گۄڈٕ ییٚتہِ۔ کیٛازِ اگر بَچہٕ موٗدوٗ، تُہۍ ماشٹر وَنو أسۍ، تُہۍ چھِوا ذِمہٕ دار یِمَن بَچَن ہٕنٛدۍ؟ یِمو دوٚپ، أسۍ کِتھ پٲٹھۍ چھِ ذِمہٕ دار؟ تُہۍ ؤنِو، سوٚمبرٲیِو کمیٹی، کمیٹی والٮ۪ن ؤنِو۔ اَسہِ حظ ووٚن ڈِپارٹمٮ۪نٛٹَس، دوٚپُکھ، یہِ پنچایتَس سۭتۍ کٔرِو رٲبطہٕ، پنچایت مٮ۪مبر آو سۭتۍ، گٔے أسۍ بلاکَس پٮ۪ٹھ حظ، ڈانٛگر پورہ۔ بلاک افسر آو موقعس یور، تِمو دوٚپ، آ، جیٚنوِن یِم چھِ پھرٛس ژَٹٕنۍ لایق، یِم چھِ خراب گٔمٕتۍ۔ تہٕ پَتہٕ حظ کوٚر نہٕ تِمو تَتھ پٮ۪ٹھ غورا کِہیٖنۍ۔ تہٕ منٛزٕ حظ گوٚو کینٛہہ کالا، مےٚ حظ ووٚن ماشٹر صٲبَس، یہِ چھُ برٛونٛہہ ماشٹر صٲب مُقابل، مےٚ ووٚن أمِس، مےٚ یُس یہِ پھرٛس، أنٛدرٕ کَنہِ پھرٛس چھِ، یہِ حظ کٔرِو ژٕ سکوٗلَس ڈِمانٛڈ، یہِ حظ مٲرِو بَچہٕ، أسۍ بَچَن چھُکھ ذِمہٕ وار ژٕ۔ أمۍ ووٚن، ہے، ژٕ کیٛاہ چھُکھ، ژٕ چھُکھا نعوذ باللہ خۄدا، یہِ پھرٛس پیٚیہِ ؤسِتھ؟ مےٚ، بہٕ چھُسے ژےٚ وَنان گارَنٹی وَنان، یہِ پھرٛس پیٚیہِ ؤسِتھ۔ یہِ اگر یہِ ژَٹون تہِ وٕنکیٚس، توتہِ تہِ کَرِ یہِ نۄقصان۔ مگر بَچہٕ چھِ کَڑٕنۍ نٮ۪بَر۔ پَتہٕ حظ پیوٚو یہِ اَکھ پھرٛس ؤسِتھ، وٕچھ حظ یِمَن کیٛاہ گوٚو سکوٗلَس منٛز۔ اگر نہٕ راتھ کیُتھ پیوٚو کِہیٖنۍ، اگر یہِ دۄہلہِ پیوٚو، بَچہٕ ہَتھ موٗد۔ پَتہٕ چھُ حظ اَمیُک ذِمہٕ وار۔ وۄنۍ کیٛاہ چھِ تُہٕنٛز ڈِمانٛڈ، کیٛاہ چھُ؟ سٲنۍ ڈِمانٛڈ چھِ، اَسہِ کوٚر ڈی سی یَس تام تہِ کوٚر اَسہِ زارٕ پار تِمَن دۄہَن۔ اَسہِ کوٚر بلاک افسَرَس تہِ زارٕ پار۔ کٕہٕنۍ عملٕے چھِنہٕ کَران اَتھ پٮ۪ٹھ کینٛہہ، کانٛہہ غورٕے چھِنہٕ کَران کینٛہہ۔ پَتہٕ حظ گٔے اَتھ بوٗلۍ پَرُس، اَکہِ لَٹہِ کٔرٕکھ بوٗلۍ تہٕ تَمہِ پَتہٕ حظ ترٛووُکھ بیٚیہِ رَکاوَٹھ اَتھ، کَمو پانہٕ ؤنی کیٛاہ تام، یِمَن بَنیو نہٕ اَتھ پونٛسہٕ، یِم ٲسۍ ژھانٛڈان ایوارڈ، اَتھ گژھِ پونٛسہٕ یِن، رۄپیہِ یِن، کۭژاہ؟ اَسہِ چھا بَچہٕ مارناوٕنۍ حظ؟ یِم چھِ ژھانٛڈان گورمٮ۪نٛٹ پونٛسہٕ گژھن یِنۍ۔ پونٛسہٕ ژھٲنٛڈِن، یُس اَسہِ طاقت چھُ، سُہ دِیہِ تیوٗتاہ پونٛسہٕ۔ مگر بَچہٕ مہ حظ مارَن اَسہِ، بَچَن کُس چھُ ذِمہٕ وار سانٮ۪ن؟ اَسہِ حظ جِناب ییٚتہِ ہوا گژھان، ییٚتہِ چھِ اَسہِ بَچہٕ حظ پَران یَتھ منٛز سکوٗلَس منٛز حظ، اَسہِ چھِ گژھان واریاہ مُشکِلات حظ اَمہِ سۭتۍ۔ یہِ اوس حظ پیوٚو پھرٛس اَکھ، اگر حظ اَتہِ بَچہٕ آسان، خبر ڈیمیج تہِ ما گژھِ ہے، خۄدا رٔچھِن حظ تِژھ پھِرِ کِہیٖنۍ یہِ اَتنَس حظ۔ اَسہِ حظ چھِ واریاہ مُشکِلات گژھان، پھرٛس حظ گٔژھِنۍ یَتھ سٲری ژَٹنہٕ حظ۔ گوٚمُت۔ بِلکُل، یہِ اوس اَمی پھرٛس سۭتۍ حظ گوٚمُت، یُس اَتھ پٮ۪ٹھ حظ آو لاینہٕ۔ وۄنۍ کیٛاہ چھِ تُہٕنٛز ڈِمانٛڈ ایز اے لوکَل؟ بَس یِم حظ گٔژھۍ ییٚتنَس یِم سٲری ژَٹنہٕ حظ۔ اگر حظ معموٗلی ہوا چھِ یِوان، ییٚتہِ چھِ کھۄژان سٲری۔ أسۍ چھِ یَژھان پھرٛس گژھن ژَٹٕنۍ۔